السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسن ٹھیٖک۔ دوستو، یَتھ ویڈیوَس منٛز چھِ أسۍ حافظ عادل صدیقی صٲبَس مُتعلِق کَتھ کَرَن وٲلۍ۔ یعنی حافظ صٲبٕنۍ اَکھ ویڈیو کلپ چھِ راتہٕ پٮ۪ٹھ سوشل میڈیاہَس پٮ۪ٹھ وائرل گژھان۔ یہِ ویڈیو کلپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ پلے تہِ، تُہۍ ٲسِو سونٛچان اَتھ ویڈیو کلپہِ منٛز کیٛاہ چھُ یُتھ۔ اکثر لُکو آسٮ۪کھ راتہٕ پٮ۪ٹھ یہِ ویڈیو کلپ وٕچھمُت سوشل میڈیاہَس پٮ۪ٹھ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویڈیو کلپ تہِ پلے۔ یہِ ویڈیو کلپ وٕچھِتھ چھُ اَکھ اِنسان حٲران گژھان۔ چلو، تُہۍ ترٛٲیِو گۄڈٕنٮ۪تھ دوستو یَتھ ویڈیو کلپہِ کُن نظر، پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ کینٛہہ دۄہ برٛونٛہہ اوس حافظ عادل صدیقی صٲب آمُت ڈسٹرکٹ کۄپوٲرِس منٛز جمعہ دۄہ۔ یُتھُے عادل صٲبن جمعہ نماز مۄکلٲو پٔرِتھ، تہٕ دوستو، اکھ آرمی سولجر چھُ أمِس چوٗمان اَتھٕ، یعنی اَتھٕ کیٛازِ چھُ چوٗمان؟ کیٛازِکہِ أمۍ چھُ پنُن پان اَتھ مُقابلہٕ بنوومُت، اَتھ قٲبِل بنوومُت کہِ بیٛاکھ چھُ أمِس ریسپیکٹ کران، یعنی أمِس چھِ واریاہ ریسپیکٹ کران وٕنکیٚنَس کٔشیٖرِ منٛز، یعنی سٲری لُکھ چھِ أمِس ریسپیکٹ کران۔ ریسپیکٹ کیٛازِ چھِس کران؟ کیٛازِکہِ أمۍ چھُ پنُن پان اَتھ مُقابلہٕ بنوومُت کہِ أمِس چھِ لُکھ عزت کران۔ عزت بناونس چھِ لگان أکِس اِنسانس واریاہ ٹایم، مگر عزت گِرنس چھِنہٕ تٔمِس اکھ سیکنڈ تہِ لگان۔ چھِنہ ونان ییٚمِس خۄدا صٲب دی عزت، تٔمِس رُکایہِ نہٕ کٕہٕنۍ۔ پتہٕ اگر کانٛہہ اِنسان کانٛہہ غلطی کرِ، تٔمِس چھُ خۄدا صٲب عزت والان۔ تہٕ دوستو، اَسہِ تہِ چھِ کرٕنۍ اصل اصل کامہِ، تاکہِ اَسہِ تہِ کرن لُکھ عزت۔ باقی تۄہہِ آسیو اتھ مُتعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔